کترِتھ ترٛٲونس أمۍ حُسنہٕ تلوارِ، مےٚ ووٚتھ دارِ عشقن خوٗن۔ نُندٕ بانہِ لگیو نازنیٖن چالہِ، مےٚ چھُم بالہِ چون ارمان۔ ماشاء اللہ، ماشاء اللہ، الحمدللہ۔ کیٛاہ زبر چھِ گاڈٕ گٔمژٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ پننِس حفظِ امانس منٛز۔ ذایقہ آز کشمیٖری کِچنس منٛز چھِ اَسہِ آز ٹماٹر تہٕ گاڈٕ رننہِ مہریٖن صاحبنہِ فرمٲیشہِ پٮ۪ٹھ۔ اَمہِ باپتھ چھُ مےٚ گاڈٕ گوٚرُن اکھ نیومُت، اَتھ ترٛوو مےٚ نوٗن تہٕ لیٚدٕر تہٕ وۄنۍ تھاوَن بہٕ یہِ أکِس گنٹس ریسٹس تہٕ تَمہِ پتہٕ وٕچھتو گاڈٕ کِتھ کٔنۍ بناو۔ بسم اللہ الرحمن الرحیم۔ مےٚ چھُ تھوٚمُت اوٚکژٲرِس نار زٲلِتھ تہٕ وۄنۍ ترٛاوٕ بہٕ تایہِ منٛز تیٖل۔ تیٖل چھُ مےٚ پوٗرٕ پٲٹھۍ اَنُن۔ تیٖل ییٚلہِ پۄختہٕ چھُ یِوان، پَتہٕ چھَنہٕ گاڈ ژٔکِس لاران کینٛہہ تہٕ گاڈ چھِ اَصٕل پٲٹھۍ وۄتھان تٔلنہِ پٮ۪ٹھ۔ تیٖل آو پوٗرٕ پٲٹھۍ، وۄنۍ ترٛاوٕ بہٕ یِم گاڈٕ اَتھ تیٖلَس منٛز۔ گاڈٕ کِتھ کٔنۍ چھِ پۄٹھراوان، پَتہٕ کِتھ کٔنۍ چھِ چھَلان چھۄکان۔ آلریڈی چھِ مےٚ زٕ ویٖڈیو چَنلہِ پٮ۪ٹھ اَپلوڈ کَرِمَژٕ۔ أکِس منٛز چھِ مےٚ گاڈٕ سبزی رٔنمٕژ تہٕ أکِس منٛز چھِ مےٚ بَنٲومٕتۍ گاڈٕ رِستہٕ۔ تِمَن دۄنوٕنی ویٖڈیووَن منٛز چھُ مےٚ پوٗرٕ پٲٹھۍ ہوومُت گاڈٕ پۄٹھراونہِ، گاڈٕ چھَلنہِ، گاڈٕ میرِنیٹ کَرنہِ تہٕ پَتہٕ گاڈٕ رَننہِ۔ تَمے کِنۍ کٔر مےٚ أزکِس ویٖڈیوَس منٛز تۄہہِ سۭتۍ صرف گاڈٕ رَننہِ یوتَن شِیر۔ گاڈٕ آیہِ اَکہِ سایڈٕ تَلنہٕ، وۄنۍ دِمہٕ بہٕ یِمَن بیٚکہِ سایڈٕ پھیُر۔ گاڈٕ آیہِ پوٗرٕ پٲٹھۍ تَلنہٕ، وۄنۍ تُلَکھ بہٕ یِم یَتھ پَلیٹَس منٛز۔ وٕچھتو گاڈٕ کیٛاہ زبر آیہِ تَلنہٕ۔ یَتھ تیٖلَس منٛز چھُ مےٚ وۄنۍ گاڈَن خٲطرٕ بَگار کَرُن تیار۔ گۄڈٕنٮ۪تھ ترٛاوٕ بہٕ اَتھ ٹماٹر پیوٗری اَکھ کاشوٕ تہٕ ترٛاوَس آبہٕ قطرٕ ہنا اَکھ، تِکیٛازِ تیٖل اوس زیادٕ گرم، بَگار گژھِ نہٕ دَزُن کینٛہہ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ یہِ وَرِ کھنٛڈ موٗرِتھ، دِمَس کھلَن کھلَن۔ وۄنۍ ترٛاوٕ بہٕ ٹماٹر پیوٗری کاشوٕ جورا اَتھ بیٚیہِ، تِکیٛازِ مےٚ چھِ ٹماٹر تہٕ گاڈٕ رَننہِ آز۔ وۄنۍ ترٛاوٕ بہٕ ٲرَن ہٕنٛز پیوٗری تہِ اَتھ کاشوٕ جورا۔ تہٕ دِمَس کھلَن کھلَن۔ تہٕ اَمہِ پَتہٕ چھِ مےٚ وۄنۍ اَتھ ترٛاوٕنۍ مصالہٕ۔ وٕچھتو بہٕ کُس کُس مصالہٕ ترٛاوٕ وۄنۍ اَتھ۔ مَرژٕوانٛگُن اَکھ چَمچہٕ، گرم مصالہٕ اَکھ چَمچہٕ، بٲدیان اَکھ چَمچہٕ، لیٚدٕر اوٚڑ چَمچہٕ، رُہَن تہٕ أدرَکُک اَکھ بٔرِتھ چَمچہٕ تہِ ترٛاوٕ بہٕ اَتھ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ یہِ پرٛان، یُس مےٚ پرٛزٔرٕو چھُ تھوٚمُت کٔرِتھ، یہِ تہِ ترٛاوٕ بہٕ اَتھ اَکھ چَمچہٕ۔ وۄنۍ دِمہٕ بہٕ اَتھ کھلَن کھلَن تہٕ یہِ کَرَن بہٕ فرٛاے۔ وۄنۍ ترٛاوٕ بہٕ اَتھ میتھِ رَس اکھ چھٔکِتھ۔ تہٕ دِمَس بیٚیہِ کھَلنہٕ زٕ ژور۔ ٲر پیوٗری، ٹماٹر پیوٗری تہٕ مصالَن ہُنٛد بَنیو یہِ موٚٹ موٚٹ پیسٹ ہیوٗ۔ وۄنۍ ترٛاوٕ بہٕ یِمہٕ گاڈٕ پھٔلۍ اَتھ پیسٹَس منٛز۔ یِم سارے گاڈٕ گَنہِ ترٛایہِ مےٚ اَتھ پیسٹَس منٛز۔ وۄنۍ ترٛاوٕ بہٕ اَتھ پٮ۪ٹھٕ آبہٕ ہَن، تیٖژاہ آبہٕ ہَن ییٖتِس منٛز اَتھ پاکھ لَگہِ۔ آبہٕ اوٚڑ جگ ترٛوو مےٚ اَتھ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ یہِ نُنہٕ چمچہٕ ڈۄڈ چمچہٕ چھٔکِتھ تہٕ دِمَس کھَلنہِ ہَن۔ کھَلَن دِنہٕ پَتہٕ تھاوٕ بہٕ وۄنۍ اَتھ ٹھان دِتھ تیٖتِس کالَس، ییٖتِس کالَس اَتھ یہِ رَسَن پوٗرٕ پٲٹھۍ ژَمہِ تہٕ گاڈٕ گژھن تیار۔ تاوِ تُلہٕ بہٕ ٹھان تھوٚد۔ ماشاء اللہ، سبحان اللہ، گاڈٕ چھِ تیار گٔمژٕ۔ وۄنۍ ترٛاوٕ بہٕ یِمَن پُدنہٕ چمچہٕ اکھ۔ مِنٹَس، ڈۄڈَس مِنٹَس تھاوٕ بہٕ یِمَن بیٚیہِ ٹھان دِتھ دَم۔ وۄنۍ تُلہٕ بہٕ تاوِ ٹھان تھوٚد۔ وٕچھتو گاڈٕ کیٛاہ زبر چھِ گٔمژٕ۔ تہٕ والَن بہٕ گَگہٕ پٮ۪ٹھ بۄن تہٕ گاڈٕ تھاوَکھ بہٕ فی الحال شیٚہلاونہٕ باپتھ۔ ماشاء اللہ، ماشاء اللہ۔ وۄنۍ شیرَکھ بہٕ یِم گاڈٕ یَتھ بانَس منٛز۔ کومنٹ باکسن منٛز دیٖزیو ضروٗر راے، تۄہہِ آیا میانہِ گاڈٕ رننہِ پسنٛد؟ یہِ رسُن تہِ ترٛاوٕ بہٕ أتھۍ بانَس منٛز۔ یہِ چھِ موٚٹ موٚٹ گریوی بَنیمٕژ اَتھ، ٹماٹر تہٕ ٲر پیوٗری۔ گاڈَن چھُ مُشکُن دار یِوان۔ آز کٔر مےٚ مہریٖن جانٕنۍ فرمٲیش پوٗرٕ۔ انشاء اللہ الرحمن، آیندس کرو باقین ویورن ہٕنٛز تہِ فرمٲیشہِ پوٗرٕ کرنٕچ کوٗشش۔ اگر تۄہہِ سٲنۍ أزِچ ویڈیو ٹارِ کھٔژ، ویڈیو کٔرۍتون لایک تہٕ شیئر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسن، تِم کٔرۍتن چینل سبسکرایب، بیل آیکن کٔرۍتن پریس تہٕ آل کٔرۍتن سلیکٹ، تاکہِ یِنہٕ واجنٮ۪ن ویڈیوَن ہٕنٛز نوٹیفکیشن واتہِ تِمن تامتھ بر وقت۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہس حوالہٕ۔ اللہ نگہبان۔